پروردگار، از بیمارن شفا، یِم علاقہٕ کٮ۪ن بیمارن شفا، یِم جماعت کٮ۪ن بیمارن شفا۔ خدایا، یِم گرن اندر بیمار تِمن شفا، وطن اندر بیمار تِمن شفا، ہسپتال اندر بیمار تِمن شفا۔ خدایا اللہ، علاج بیمارن شفا۔ پروردگارا، بستری بیمارن شفا، یِم زیر علاج بیمار تِمن شفا، یِم جماعت کٮ۪ن بیمارن شفا۔ خدا، یِم یتھ گامس اندر بیمار تِمن شفا۔ پروردگار، یِم یتھ جماعتس اندر بیمار تِمن شفا۔ یِمو نہٕ سانہِ دعا خٲطرٕ ذمہ دٲری تہٕ خدایا، تِمن بیمارن شفا۔ خدایا، یہِ گام کرُن آباد، یہِ جماعت کرُن آباد۔ از تُل رحمتُک قلم پروردگارا، از کر أسۍ پننِس رحمتس امیدوار۔ خدایا، از چھِ منگان بے روزگارن رُت روزگار، بے روزگارن رُت روزگار۔ یِم تہِ پٔرمٕتۍ لیکھمٕتۍ جوان خدایا، روزگار کِس تلاشس اندر خدایا، تِمن سوز رُت روزگار، بیکارن رُت کارٕبار، کارٕبار پیشن کر ییری، یتھ جماعتس کر ییری۔ پروردگارا، دُکاندار پیشن ییری، موزوٗر پیشن ییری، مُلٲزِم پیشن تہِ کر ییری، عالمہٕ کٮ۪ن مُسلمانن ییری۔ پروردگار، اسہِ اندر مِٹِس بہار، وسیلہٕ نٕے رسول تاجدار صلی اللہ علیہ وسلم۔ بے اولادن سوز اولاد، بے اولادن سوز اولاد، بے اولادن سوز اولاد، بے جوڑن سوز جوڑ، بے جوڑن سوز جوڑ۔ کورِ مالٮ۪ن ہٕنٛزن کورٮ۪ن کر پردٕ پوشی۔ خدایا، کۭژاہ بیٚنہِ گرن منٛز مٲنٛزِ یتھ دٲرِتھ پروردگارا، وۄنۍ چھُنہٕ خریٖدار یِوان، تِمن سوز رٕتۍ خریٖدار۔ کُل عالمہٕ چٮ۪ن کورٮ۪ن بیٚنٮ۪ن کر بجٲیی عطا۔ خدایا، کرُکھ آباد۔ پروردگارا، گوٚبرٕ مالٮ۪ن تہِ کر ییری، یتھ علاقس تہِ کر ییری، یتھ جماعتس تہِ کر ییری۔ یِم دُنیا درٛایی تِمن کر مغفرت، یِم جماعت کٮ۪ن امواتن مغفرت، یِم گامہٕ کٮ۪ن امواتن مغفرت۔ خدایا، شہدائے امت، شہدائے کشمیرن مغفرت۔ پروردگار، یس نہٕ کانٛہہ فاتحہ تس تہِ کر مغفرت۔ خدایا، ییٚمِس فاتحہ کُل چھِ پران چھِکھ نہٕ تِمن تہِ کر مغفرت۔ یِم گامہٕ کٮ۪ن امواتن مغفرت، یِم جماعت کٮ۪ن امواتن مغفرت۔ پروردگارا، یِم قیدن اندر تِم کرُکھ رہا۔ خدا، یِم قیدن اندر تِم کرُکھ رہا، یِم قیدن اندر تِم کرُکھ رہا۔ بٔڑۍ لۄکٕٹۍ جوان پروردگار تِم کرُکھ رہا۔ علماء کرامن کر رہٲیی عطا۔ مولانا عبدالرشید داودی صٲب تہِ کرُن رہا، مولانا ویری صٲب تہِ کرُن رہا، پروردگارا مجید صٲب تہِ کرُن رہا۔ امہِ مزید یِم تہِ قیدن منٛز پروردگارا، یِم مسلمان قیدن منٛز تِمن کر رہٲیی عطا۔ خدایا، کرُکھ پنُن دستخط۔ پروردگارا، تِہنٛزن عرضین کر دستخط۔ از اوٚنُے وسیلہٕ جناب رسول رحمت صلی اللہ علیہ وسلم۔ یہِ مۄنگ تہِ کر قبول، یہِ منگنہٕ رُت تہِ کر بِن مانگے عطا۔ وسیلہٕ اوٚنُے جناب محمد رسول اللہ۔ ربنا تقبل منا إنك أنت السميع، وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين.